آز چھُ أمِس اَمہٕ کاکُن حِساب۔ یہِ چھُ پرٛٮ۪تھ دۄہ پرٛٮ۪تھ دۄہ وَنان۔ دۄدَس چھِ یہِ نِمٕتۍ 45 کِلوٗ۔ تَتھ پٮ۪ٹھ چھِ دِژمٕژ کٔشَس زٕ بوہَرِ۔ وۄنۍ کَتھ چھِ یہِ وَنان یوٗت تہٕ تیوٗت چھُ ووتمُت؟ آز اوس پَژھٮ۪ن یُن۔ السلام علیکم۔ السلام علیکم۔ غلام نبی صٲب، ٹھیٖکٕے چھِوا؟ ٹھیٖک، اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ مۄختہٕ کوٗر چھا اَز ٹھیٖکٕے؟ ٹھیٖکٕے۔ تُہۍ چھِو بیٚیہِ ٹھیٖک پٲٹھۍ؟ فِلحال ٹھیٖک۔ کَڑان آسہٕ تۄہہِ بیٚیہِ خٲطرٕ۔ اچھا، تہٕ غلام نبی صٲب، یَوٕ کِس مسلس کوٚت وٲتِو تُہۍ؟ انشاءاللہ آسہِ خۄداوند کریٖمن جانٕے کوٚرمُت۔ تہٕ وۄنۍ ؤنۍتو تُہۍ پننہِ زبٲنۍ تہِ۔ خۄدا سٕنٛدِ مدتہٕ سۭتۍ سپدیو رُتُے۔ تیٚلہِ چھُ یہِ خوشی ہُنٛد منظر۔ اچھا تہٕ نثار حجا، تۄہہِ چھُو ہتہِ ہتہِ لٹہِ مُبارک میانہِ طرفہٕ دۄشوٕنی۔ سلامت، سلامت۔ سلامت۔ دوٚپمَے حظ حٲج صٲب، مےٚ حظ ترے پرٛژھے سوال زٕ ترٛےٚ أمِس لٔڑکہٕ سٕنٛدِس بارس منٛز۔ اَدٕ تَتھ کیٛاہ حظ چھُ؟ تۄہہِ چھُ سوال پرٛژھنَس حق۔ تُہۍ یِم سوال پرٛژھِو، بہٕ دِمہٕ تَتھ جواب۔ گۄڈٕ حظ کَرو أسۍ کٲم، گۄڈٕ چَمو أسۍ چایہِ کَپا اَکھ، پَتہٕ حظ کَرو أسۍ کَتھ باتھ آرام سان۔ اَدٕ تَتھ تہِ کیٛاہ چھُ؟ چاے ہے چَمو أسۍ، آز چھِ اَسہِ چاے چیٚنۍ۔ اوترٕ اگر نہٕ اَسہِ چاے چیٚیہِ، آز چھِ اَسہِ ضروٗری چاے چیٚنۍ چانہِ گَرِ۔ أسۍ حظ چھِ آمٕتۍ یور، پٮ۪ٹھٕ چھِ آز مُبارکٕچ۔ ہے مۄختے، مۄختہٕ کوریو، تَلے ووتاہ چایہِ کَپ اَکھ زٕ یوٗرۍ۔ وعلیکم السلام۔ تھاو سا گوٚبُر پَتھر۔ نیر سا۔ ژٕ سا ہے حٲج صٲبا رَٹ سا۔ اہن حظ، چاے حظ چھِ اَسہِ چیٚنۍ اَسہِ۔ غلام نبی صٲب، کٔرِو حظ بسم اللہ۔ اہن حظ، چیٚیِو حظ، چیٚیِو حظ تُہۍ۔ بسم اللہ۔ اچھا تہٕ غلام نبی، پرٛژھتو تُہۍ کم سوال چھِو پرٛژھٕنۍ؟ بہٕ اوسُس دَپان، یُس بہٕ أمِس کورِ خٲطرٕ لٔڑکہٕ ژھانٛڈان چھُس، اہن حظ۔ سُہ گوٚژھ آسُن با اخلاق لٔڑکہٕ، نٮ۪ماز پانٛژھ وقت پَرن وول، آوارٕ گوٚژھ نہٕ آسُن سڑکن پھیران کِہیٖنۍ۔ خۄدا سٕنٛدِس خوفس گوٚژھ آسُن کھۄژان۔ ہتہٕ حظ غلام نبی صٲب، میون لٔڑکہٕ یُس چھُ، سُہ چھُ خۄداوندِ کریٖمن یِمو چیٖزو سۭتۍ مالا مال کوٚرمُت۔ سُہ چھُ نٮ۪ماز تہِ پران، پابند چھُ نٮ۪مازِ سۭتۍ، با اخلاق چھُ۔ تُہۍ کٔرِو حظ اورٕ یورٕ مولوٗم تہِ۔ تہِ کٔرِتھ حظ چھِ اَسہِ بچپنٕکۍ دوس۔ تۄہہِ چھا سٲرٕے خبر؟ بس تیُتھُے لٔڑکہٕ گوٚژھُم آسُن۔ ہتہٕ حظ زاہد صٲب، ژٕ تہِ کر حظ کتھ، ژٕ زانہن حظ میون لٔڑکہٕ۔ بہٕ زانن بڑٕ جان پٲٹھۍ گُلفام صٲب، بڑٕ اصل بہتریٖن لٔڑکہٕ۔ تٔمِس چھَنہٕ کُنہِ قٕسمُک کانٛہہ شِکایت۔ کٕہٕنۍ مول موج یژھِ نہٕ یہِ میٲنۍ کوٗر گٔژھ غلط گرس منٛز لگٕنۍ۔ پزر حظ چھُ۔ لہذا چھُس مٲلِس ماجہِ پٮ۪ٹھ فرض، سُہ وٕچھِ أمِس کورِ خٲطرٕ جان پہن گرٕ۔ یہِ چھِ حقیٖقت۔ آز کل چھِ یِوان وٕچھنہٕ مُلازمت، بینک بیلنس، بلکہِ حقیٖقت چھِنہٕ وٕچھان کٕہٕنۍ۔ ییٚمِس پننہِ کورِ خٲطرٕ سرکٲرۍ مُلٲزِم ضروٗرت آسہِ، سُہ ہسا کرِ انتظار، بیٚیہِ کرِ جدوجہد، ییٖتِس کالس کوٗر اوٚوَر ایج گژھٮ۪س۔ بیٚیہِ گژھٮ۪س تٔمِس مَس سفید۔ اَتھ چھِ اَتھ وَنان احساس، اَتھ وَنان خود غرضی، خود غرضی وَنان اَتھ۔ مےٚ چھُ یہِ لٔڑکہٕ بَڑٕ محنتی، البتہ سرکٲرۍ نوکری چھَنہٕ أمِس کِہیٖنۍ۔ بوٗزتھٕ حظ؟ یہِ مۄختہٕ کورِ، تُلہِ وَلہٕ یِم کَپ یوٗرۍ۔ مۄختہٕ کورا، ژٕ بَنیکھ مےٚ وۄنۍ نۄش، بیٚیہِ بَنیکھ کوٗر۔ بوٗزتھا؟ رَٹ، یہِ گژھِ ژےٚ میٛانہِ طرفہٕ خرٕچ۔ رَٹ سا۔ نیر سا، وۄنۍ ٲسۍ أمِس مٲلِس ماجہِ ییٖتِس کالَس أسۍ خانٛدر کَرو، اَصٕل پٲٹھۍ احترام کران۔ وَن سا گوٚبُر، نیر سا۔ أسۍ وٕنکیٚنَس اجازت، أسۍ واتناوو یہِ خۄشخبری پننٮ۪ن گرِکٮ۪ن تامَتھ۔ تیٚلہِ اجازت۔ السلام علیکم۔ پنُن شٲعر۔ از گوٚو یژ کال، شعرا وعرا چھُنہٕ وال لیکھان کینٛہہ۔ وَلہٕ بہٕ پَرے حالَس پرٛونُے۔ آ۔ روزِ ما ییٚتہِ دۄہَس راتَس آفتاب گوش تھاو۔ کُنسٕے زٔنِس چھُے تَتہِ دیُن حِساب گوش تھاو۔ کرکھ اگر ییٚتہِ پوٚز اَپُز عیال باپتھ، پننِس پانس چھی دیُن جواب گوش تھاو۔ امانتس کرکھ خیانت اگر کس کیُتھ، رٹُن چھی پانس تتہِ عذاب گوش تھاو۔ لوٗٹکھ اگر عوام شریٖف لٲگِتھ، لوٗٹکھ اگر عوام شریٖف لٲگِتھ، سرِ بازر تتہِ گژھکھ بے نقاب گوش تھاو۔ نیکی بدی میزان تتہِ لگہِ نثار، نیکی بدی میزان تتہِ لگہِ نثار۔ آسہِ ژےٚ ہیوٗ مےٚ ہیوٗ تتہِ ییٚتیُک عٲلی جناب، گوش تھاو۔ آ، شعر چھُ مےٚ لیوٚکھمُت، مگر مےٚ چھُ باسان پانہٕ تہِ پزِ مےٚ اتھ پٮ۪ٹھ عمل کرٕنۍ۔ مےٚ تہِ ووت أمِس گُلفام صٲبس 5-6 رٮ۪تھ گٔنٛڈمٕتِس۔ مےٚ چھُ باسان از گژھٕ بہٕ أمِس غلام نبی یُن گرٕ۔ زاہد صٲب تُلنَے بہٕ سۭتۍ۔ آ، تی روزِ بہتر۔ أسۍ کرو یِمن خانٛدر صحیح۔ بہٕ گژھٕ أمِس غلام نبیَس نِش۔ آ، بہٕ کرے طوطس آلو تہٕ بہٕ نیرے پتہٕ اپٲری۔ تی گژھِ بہتر۔ آ، ٹھیٖک چھُ۔ طوطا، طوطو، تَلہ یوٗرۍ وَلہٕ۔ ہے، وَلہ جل جل۔ ہے، کیٛاہ چھُ ٹاٹھا، ژےٚ کیٛاہ چھُے لوگمُت کرٛیکہٕ ناد؟ کرٛیکہٕ ناد ہا لوگمُت ژےٚ۔ ژٕ وَنتا مےٚ یہِ، بوے گوٚو یا کامہِ؟ کیٛاہ ٹاٹھا؟ دوٚپمَے، یہِ گُلفام صٲب چھُنا بوے چون، یہِ گوٚوا کامہِ؟ ہے، گوٚوا ٹاٹھا کامہِ۔ تیٚلہِ ہا گوٚو ٹھیٖک۔ مےٚ چھُے گژھُن غلام نبی یُن گرٕ۔ بوٗزتھا؟ بہٕ تُلنَے یہِ زاہد صٲب اَپٲری۔ گرِ روٗزِ ہٮ۪س سان۔ یِمن چاروایَن ترٛٲوزِ گاسہٕ۔ پھاسہٕ؟ ہے، پھاسہٕ نا۔ ہے، تیٚلہِ کیٛاہ ٹاٹھا؟ وارٕ آستا کتھ بوزان۔ گُپنن ترٛٲوزِ گاسہٕ۔ مےٚ لگی گٲنٛٹہٕ کھنٛڈ ژیرٕے۔ اَدٕ، اَدٕ ٹاٹھا، ٹھیٖک حظ چھُ۔ آ، ییٚمِس بٲیِس ووٚن نا اَسہِ اوترٕ، از گٔے 5-6 رٮ۪تھ۔ وۄنۍ ہا چھُ سونٛچان أمِس کرو خانٛدر۔ خانٛدر کر چھُ ٹاٹھا؟ خانٛدر ہا کرو أسۍ جلدی پگاہ۔ ہے، بہٕ ہا وَٹہٕ ہا مِٹھٲے ٹاٹھا، مےٚ گوٚو واریاہ کال مِٹھٲے وَٹنَسٕے۔ ادا عٲش کٔرِتھ، ژٕ ہا چھُکھ مےٚ اصل گوٚبُر۔ کینٛہہ نہ چھُنہٕ پرواے، مگر روٗزِ گرِ ہٮ۪س سان۔ ادا ٹاٹھا، بہٕ نیرے تیٚلہِ۔ اچھا، کینٛہہ چھُنہٕ پرواے، مگر ژٕ ہا کٔرۍزِ کٲم، یِمن ہا ترٛٲوزِ گاسہٕ ضروٗری۔ ادا، ادا ٹاٹھا۔ یہِ نا گِنٛدنہِ گژھکھ، مٔشتٕے گژھی۔ ہے نا، نا ٹاٹھا، مےٚ نا گژھِ نہٕ مٔشتٕے۔ اچھا، ٹھیٖک چھُ، نیر تیٚلہِ۔ بہٕ نیرے ہا۔ ادا، ادا۔ بہٕ گٔیَس صُبحٲے پگاہ یَتھ باغَس منٛز، مےٚ دوٚپ، بہٕ وٕچھٕ کَٹٲے وٲلۍ ما آسَن آمٕتۍ۔ یِم تہِ چھِنہٕ آمٕتۍ یورٕ کینٛہہ۔ بہٕ تھوٚکُس بہٕ، یَپٲرۍ شامَس یَتھ ہاکَس تہِ گاسہٕ بَلایا۔ سَخ گٔیَم ٹٮ۪نشَن اورٕ گٔژھِتھ۔ فِلحال چَمو حالَس تَمٲکۍ دَوا، پَتہٕ وٕچھو کیٛاہ کَرو۔ السلام علیکم۔ السلام علیکم۔ غلام نبی صٲب ٹھیٖک، صحت چھُے ٹھیٖک؟ اَدٕ حظ، غلام نبی ٹھیٖکٕے چھُو حظ؟ اَہَن حظ، اَصٕل پٲٹھۍ۔ ٹھیٖک پٲٹھۍ۔ بِہِو، ٹھنڈا پٲٹھۍ۔ اے، غلام نبی صٲب، ژھٕن ہسا جِجِرۍ پرٛکھ کٔرِتھ، ژھٕن ہوٚکھ، اَمہِ سۭتۍ چھُ اِزا لگان، اَمہِ سۭتۍ چھِ پرٛابلِم گژھان۔ ہے، کیٛاہ سا چھُ وَنان؟ سۄ چھِ صحت گژھان زبردست۔ اَوٕ، صحت چھُ گژھان زبردست۔ اچھا، مےٚ وَن تہٕ حٲج صٲب، ژےٚ کِتھ کٔنۍ اوٚنُتھ آز وَننہٕ روٚستُے تشریٖف یَتھ میٛٲنِس غریٖب خانَس منٛز؟ وٕچھ حظ غلام نبی صٲب، اَسہِ گٔے یِمَن بَچَن گٔنٛڈمٕتِس 5-6 رٮ۪تھ۔ وۄنۍ اوسُس بہٕ گَرِ، ہٮ۪کتھا وٮ۪کتھا چھَم نہٕ تِژھ کینٛہہ۔ کملہِ تَل اوسُس گَرِ بِہِتھ۔ وۄنۍ آم خیال، مےٚ دوٚپ، أسۍ کَرو کٲم، بہٕ تُلَن یہِ زٲہِد صٲب تہِ پانَس سۭتۍ، أسۍ کَرو یِمَن خانٛدر۔ 5-6 رٮ۪تھ گٔے اَسہِ گٔنٛڈمٕتِس۔ وۄنۍ کَتھ چھِ اَسہِ ؤری وادَن پرٛارُن، پَتہٕ کَرو أسۍ یِمَن خانٛدر۔ گوٚو اَمے باپَتھ آوُکھ ژٕ یور، ہاں؟ اَہَن حظ، تہٕ اَدٕ کیٛاہ؟ واللہ نِتھا نثار حاجا، ٲس منٛز یہِ کَتھ کٔڑِتھ۔ حٲج صٲب تہٕ غلام نبی صٲب، جان تہٕ بہتر گژھِ یِمن أتھۍ وٲنٛسہِ منٛز نیُن خانٛدر کٔرِتھ۔ ٹھیٖک ہے۔ یہِ گوٚو واریاہ جان۔ تۄہہِ تہِ کوٚروٕ نہٕ اِنکار کینٛہہ۔ وۄنۍ چھِ پگاہ 17، 18 ساتھ۔ بہٕ چھُس آمُت یہِ ساتھ وٕچھنٲوِتھ۔ تہٕ أسۍ کَرو کٲم، أسۍ کَرو تَمے دۄہ خانٛدر۔ تہٕ بیٚیہِ وَن تہٕ ژٕ مےٚ، اَسہِ کیٛاہ چھُ کَرُن؟ نقدٕے کٔژ لَچھ چھِ اَسہِ دِنۍ؟ مہر کیٛاہ چھُ اَسہِ کَرُن؟ گَہن کیٛاہ چھُ اَنُن؟ یہِ ؤنۍ تو تُہۍ تفصیٖلی۔ زاہد صٲب بوزِ، وٕنکیٚنَس روزِ شٲہِد سانٮ۪ن کَتھَن۔ توبہ، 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 ژےٚ کُس کلام کوٚرُتھ یہِ، ہاں؟ گۄناہے کبیٖر کوٚرُتھ۔ نقدی رقمٕچ کَتھ کٔرٕتھ ژےٚ۔ البتہ بارا چھُ کورِ ہُنٛد حق، سُہ تہِ تیُتُے یوٗتاہ حق بجانب آسہِ، بیٚیہِ تیُتُے یوٗتاہ گوٚبرٕ مٲلِس طاقت آسہِ۔ غلام نبی، وَن حظ۔ واللہ گوس تیوٗت خۄش تُہٕنٛز یِم کَتھٕ بوٗزِتھ، یَتھ نہٕ کانٛہہ حد چھُ۔ اچھا، تہٕ غلام نبی، تیٚلہِ وَن حظ تُہی، کیٛاہ روزِ جان؟ أسۍ کَرو تی۔ بوز حظ حٲج صٲب، مہر چھُ ضروٗری۔ أمِس حظ تھاوو رۄپیَس 30,000، تِمن گژھن نقد آسٕنۍ۔ ٹھیٖک حظ چھُ۔ بیٚیہِ اگر ژےٚ دِل یژھی، واجہِ ہنا اَنہَس، دٔر جورٕ ہنا اَنہَس۔ ٹھیٖک حظ۔ مگر قرض کرنہٕ روٚستُے۔ ٹھیٖک۔ وٕچھ حظ غلام نبی، خۄدایَن چھُم سٮ۪ٹھاہ سوٗزمُت۔ مےٚ چھِ یِم رۄپیَس 30,000 أمِس مۄختہٕ کورِ ہٕنٛدۍ مہر قبوٗل۔ بہٕ ہٮ۪کہٕ ہا 4-5 لَچھ تہِ خرٕچ کٔرِتھ۔ البتہ بہٕ چھُس سماجُک اکھ ذِمہٕ دار شخص۔ جان تہٕ بہتر گژھِ أسۍ دۄنوَے کرو رٮ۪واجن منٛز کٔمی، تاکہِ بیٛاکھ غریٖب شخص تہِ ہیٚکہِ کوٗر گوٚبُر نکھٕ وٲلِتھ۔ أسۍ کرو دۄنوَے کوٗشِش کم رٮ۪واج تہٕ کم خرچی کرنٕچ۔ وٕچھ تہٕ کیٛاہ گوٚو جان، اتھ چھُ خۄداے تہِ خۄش تہٕ رسوٗل تہِ خۄش۔ غلام نبی، تُہۍ ؤنۍتو حظ، اَسہِ کٔژَن نفرن آسہِ دعوت؟ اکھ حظ گوٚو مہراز تہٕ بیٚیہِ گوٚو تٔمِس سۭتۍ دۄدٕ بوے۔ اہن حظ۔ تٔمِس مٔزیٖد چھِ بیٚیہِ پانٛژن نفرن دعوت۔ ٹھیٖک حظ چھُ۔ بیٚیہِ ٲسۍ یِمَے ستھ نفر۔ اہن حظ، آ، ییٚلہِ أسۍ رٮ۪واجن منٛز کٔمی کرو پانہٕ، صحیح۔ تیٚلہِ ہیٚکہِ بیٛاکھ تہِ کٔرِتھ۔ ضروٗری۔ اہن حظ، ٹھیٖک چھُ۔ ستن نفرن چھُو دعوت اَتہِ۔ ٹھیٖک حظ جناب۔ اہن حظ۔ حٲج صٲب تہٕ غلام نبی، یِم سارے کتھ گٔے ٹھیٖک۔ تہٕ وۄنۍ دِ ژٕ اَسہِ اِجازت، أسۍ یِمو پگاہ 17-18۔ بیٚیہِ کٔرۍ زِ ژٕ اکھ چیٖز کٲم، سِنۍ زٕ ژور پانٛژھ کٔرۍ زِ، 10-15 سِنۍ کٔرۍ زٮ۪ن کینٛہہ۔ اَدٕ حظ، غلام نبی صٲب، اَسہِ دِیِو وٕنکیٚس اِجازت۔ مےٚ گٔیے یہِ اکھ کتھ مٔشتٕے۔ وَن حظ۔ یِہوٚے اکھ کتھ حظ یۄس زٲہِد صٲبن ؤنۍ، سِنۍ تہِ کٔرۍ زِ کمٕے۔ کینٛہہ سا چھُنہٕ پرواے، کینٛہہ سا چھُنہٕ۔ چلو، ٹھیٖک حظ چھُ۔ چلو، بیٚہہ رۄبَس حوالہٕ۔ اِجازت۔ أسۍ یِمو وۄنۍ پگاہ، اِنشاءاللہ، السلام علیکُم۔ مہراز۔ السلام علیکُم۔ وعلیکُم السلام۔ ناظریٖن، السلام علیکُم۔ سٲنۍ چینل چھِ ناوگام فنکار۔ اتھ کٔرِو لایک، کومنٹ، شیئر، سبسکرائب۔ باقٕے۔